اولاد چھُ کُنہِ ساتہٕ نادٲنی کران، مٲلِس چھُ بُرٕ لگان، ماجہِ چھُ بُرٕ لگان۔ سُہ چھُس ونان، گژھ فلٲنۍ ایکسیڈنٹ گژھنی، فستٲنۍ معاملہٕ گژھنی۔ یِمو الفاظو نِش ٲسِو پنٕنۍ زُبان بچاوان، کیازِ چٲنِس دُعاہس تہٕ قبوٗلیتس چھُنہٕ کٕہٕنۍ پردٕ تھوٚومُت پروردگارن۔ یِمو چشمو چھُ واریاہ تِم تہِ وٕچھمٕتۍ، یِم میڈیکلی فٹ، یِمن نہٕ کٕہٕنۍ کمزوری تہٕ کٕہٕنۍ نوتوٲنی، مگر 10 10 ؤری، 15 15 ؤری گٔے خاندرس، اولاد سٕنٛدِ نعمت نِش محروم۔ اسہِ تہِ ونان دُعا کٔرِو، مولوی صٲب، میڈیکلی چھِ أسۍ فٹ، تیٚلہِ کیٛاہ دٔلیٖل چھے؟ لۄکچارس روٗد نہٕ خیالٕے، مٲلِس کھیوٚو بُتھ، ماجہِ کھیوٚو بُتھ۔ ماجہِ دوٚپ، گژھ، اللہ تعالیٰ تھٲونے اولاد سٕنٛدِ نعمت نِش محروم۔ مےٚ دوٚپمَس، خبر کٔمِس مولویَس سۭتۍ کرناو تہٕ دُعا، خبر کٔمِس عٲلمَس سۭتۍ کرناو تہٕ دُعا۔ مٲلۍ چھُ دُعا کوٚرمُت، ماجہِ چھُ دُعا کوٚرمُت، یہِ دُعا چھُ نامنظوٗر کران پروردگار۔ مگر مالٮ۪ن چھِ ریشس تھپھ کٔرِتھ گُزٲرِش، ماجٮ۪ن چھِ ریشس تھپھ کٔرِتھ گُزٲرِش، اگر نادٲنِل کرِ کُنہِ ساتہٕ اولاد، یورٕ ٲسۍزِہوس نہٕ بد دُعا دِوان۔ پتہٕ چھکھ میٲنۍ موجہِ پشتاوان، پتہٕ چھُکھ میانہِ مالہِ پشتاوان، مگر وقت چھُ آسان گوٚمُت۔ گوٚبرن تہِ کر گُزٲرِش، اورٕ آو عبدالمتین صٲب، میون عزیز مبشر صٲب یا بہٕ آس، مولوی صٲب دُعا کٔرۍ، کاش ژٕ آسٮ۪کھ دانا، کاش ژٕ آسٮ۪کھ بینا، کاش ژٕ آسٮ۪کھ فتین تہٕ چالاک۔ ژےٚ اوسُے نہٕ مےٚ مولویَس وَنُن دُعا کَرُن، ژےٚ اوسُے مول موج کَرُن خۄش، ژےٚ اوسُے مول موج کَرُن رٲضۍ، ژےٚ اوسُے مٲلِس ماجہِ سۭتۍ کَرُن حُسنِ سلوٗک۔ چانہِ پرٛٮ۪تھ کُنہِ نایہِ دی ہا تار پروردگار۔ 100 مےٚ مولوی ہیٚکن نہٕ سُہ دُعا کٔرِتھ، یُتھ ژےٚ مول تہٕ موج کری اَن پڑھ ٲسِتھ دُعا در دربارِ حضرت اللہ جل شانہ۔ اگر یژھان چھُکھ میون دُعا گوٚژھ قبوٗل کرُن پروردگار، مےٚ مولوی صٲبس چھے نہٕ وننٕچ ضروٗرت کینٛہہ۔ گژھ مول کرُن رٲضۍ، گژھ موج کرُن رٲضۍ، گژھ ماجہِ ہُنٛد دِل رچھ، گژھ مٲلۍ سُنٛد دِل رچھ۔ پتہٕ ییٚلہِ تِم خۄش سپدِتھ کرنے دُعا، تیٖژ کری برکت پروردگار، تِژھ کری یٲری پروردگار، یۄس نہٕ سورُے زانٛہہ۔ تِمو وتو سوزی پروردگار، یِمو وتو زٕہٕے رُکایی نہٕ پروردگار۔ مگر شرط چھُ، ژٕ گژھکھ مول موج آسُن رٲضۍ کوٚرمُت، ژٕ گژھکھ آسُن مٲلِس ماجہِ ہُنٛد دِل رچھن وول، ژٕ گژھکھ آسُن مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرن وول۔ قرآن مجید پتہٕ کۄس صحیح تریٖن کتاب؟ تُہۍ چھِو دانا، صحیح البخاری، صحیح البخاری۔ تُہۍ پٔرِو فتح الباری، تمیُک شرح علامہ ابن حجر عسقلانی، سٲری پٔرِو رحمت اللہ علیہ۔ تُہۍ پٔرِو، یہِ محمد بن اسماعیل چھُ ہیوٚتمُت مٔنٛگۍ مٔنٛگۍ رۄبس پننہِ وٲلدن۔ ییٚلہِ زامُت چھُ، یہِ چھُ بچپنس منٛزٕے اوسمُت نابینا۔ کیٛاہ چھُ اوسمُت؟ نابینا۔ ماجہِ چھُ لوگمُت تیُتھ نیاے رۄب سٕنٛدِ دربار۔ ماجہِ چھُ تِتھ پٲٹھۍ کوٚرمُت دُعا رب العالمین سٕنٛدِ دربار۔ ابراہیم علیہ السلام آو خوابس منٛز۔ کُس آو خوابس منٛز؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ کٔمِس؟ محمد بن اسماعیل سٕنٛزِ ماجہِ، ییٚمِس المشہوٗر چھُ امام بخاری ونان رحمت اللہ علیہ۔ اللہ اکبر۔ تیٖژ منٛگ منٛگ چھِ ماجہِ کٔرمٕژ۔ ابراہیم علیہ السلام آو خوابس اندر۔ اے محمد بن اسماعیل سٕنٛدۍ موجہِ، مہ گژھ پریشان، چون دعا کوٚر پروردگارن قبوٗل۔ چٲنِس بچس اوٚن چشمن سُہ گاش پروردگارن، سٲرسٕے دُنیاہس أنۍ چون گوٚبُر گاش۔ یہِ لیکھِ سۄ کِتاب، یۄس کِتاب قرآنِ مجیٖد پتہٕ آسہِ صحیح تریٖن کِتاب۔ قرآنِ مجید پتہٕ یتھ عالمِ اسلامس منٛز درجہِ میلہِ، سُہ آسہِ صحیح البخاری۔ یہِ امام بخاری چھُ قومس تیٚلہِ میوٗلمُت، ییٚلہِ دعا کوٚر أمۍ سٕنٛز والدن۔ میانیو عزیزو، میانیو شفیقو، امام احمد بن حنبل، ییٚمِس متعلق وننہٕ چھُ یِوان 5 لچھ احادیث ٲسۍ حفظ۔ کۭتیاہ؟ سُہ چھُ بچپنس منٛزٕے گوٚمُت، 4 وُہرٕے گوٚمُت یتیٖم۔ امہِ پتہٕ چھُ یہِ ثبوٗت دیُتمُت اُمتس پننہِ ماجہِ، پڑھایا، سکھایا، ایسی تربیت کی کہ دنیا آج بھی حیران و ششدر ہے، اس بندے کو اللہ نے کیسا علم عطا کیا تھا، اس بندے کو اللہ نے کیسا حفظ عطا کیا تھا۔ Not a joke, یہ میری ادنیٰ بات نہیں ہے، بہت بڑی بات میں آپ کے سامنے کہہ رہا ہوں۔ ییٚتہِ چھُنہٕ گژھان أکِس ہفتس اکھ سوٗرٕ یاد۔ اکھ اوس حفظ قرآن، بیٚیہِ اوس حفظ حدیث۔ زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ حدیث نہٕ یاد کینٛہہ، 5 لچھ احادیث ٲسۍ یاد۔ امام احمد بن حنبل رحمت اللہ علیہس۔ یہِ کر؟ ییٚلہِ ماجہِ ہُنٛد دِل رۄچھُن، ییٚلہِ ماجہِ ہٕنٛز خدمت کٔرٕن، ییٚلہِ ماجہِ دیُتُس دعا در دربارِ حضرت اللہ جل شانہ۔ تُہۍ چھِو نا پران گوٚبرۍ میٲنۍ؟ مسلم شریف چھےٚ نا بخاری شریف پتہٕ؟ بخاری شریف پتہٕ کتھ چھُ نمبر؟ مسلم شریفس۔ یہِ چھُ اہل السنہ والجماعتن ہُنٛد اعتقاد تہٕ اصوٗل۔ اتھ اندر چھُنہٕ کمپرومائز کینٛہہ۔ یہِ ہسا چھِ دوٚیِم کتاب بخاری شریف پتہٕ۔ اوے چھُو تُہۍ کتابن منٛز پران، رواہ الشیخین، یا یہِ ہسا چھُ الصحیحین کہِ حوالہٕ، صحیح البخاری، صحیح المسلم۔ صحیح المسلمس اندر چھُو نا تُہۍ پران، باب گوٚنڈمُت امام مسلمن۔ کیٛاہ گوٚنڈمُت؟ باب۔ باب کیٛاہ چھُن گوٚنڈمُت؟ سُہ واقعہ پومُت یاد، یُس جُریج سُنٛد۔ کٔمۍ سُنٛد؟ سُہ کُس اوس؟ بنی اسرائیلس منٛز اکھ عبادت گزار۔ یہِ درٛاو بستی نٮ۪بر۔ دوٚپُن، بہٕ بناو معبد خانہٕ الگ، ییٚتھس بہٕ عبادت آسہٕ کران۔ بستی منٛز چھِ مےٚ گژھان خلل عبادتس شورٕ سۭتۍ۔ مےٚ چھُ گژھان شورٕ سۭتۍ خلل۔ یہِ درٛاو الگ۔ کمہِ خٲطرٕ درٛاو الگ؟ عبادت کرنہٕ خٲطرٕ۔ رٮ۪تھ گوٚوا، زٕ رٮ۪تھ گٔیا، ترٛےٚ رٮ۪تھ گٔیا، ماجہِ دِژ شفقتن گرٛٮ۪کھ۔ یہِ گٔے أمِس جُریجس سمکھنہِ۔ یہِ کیٛاہ چھُ کران؟ عبادت۔ تُہۍ چھِو دانا، تُہۍ ہیٚکِو میٲنِس سوالس جواب دِتھ، دیٖزیو۔ یہِ کیٛاہ اوس کران؟ عبادت۔ أمِس کوٚر ماجہِ آلو، یا جُریج، یہِ چھُ نمازِ منٛز۔ کتھ منٛز چھُ؟ یہِ چھُ أنٛدرٕے ونان، اللہم صلاتی و امی۔ أنٛدرٕے، دِلہٕ مٔنٛزۍ ونان۔ اکہِ طرفہٕ چھُ ماجہِ ہُنٛد آلو، بیٚیہِ طرفہٕ چھِ نماز۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ اکہِ طرفہٕ چھِ ماجہِ ہُنٛد آلو، بیٚیہِ طرفہٕ، مگر یہِ چھِ نفل نماز۔ کیٛاہ چھِ؟ امام مسلمن کیٛاہ باب گوٚنڈ؟ اگر نفل ٲسکھ پران، سُنت ٲسکھ پران، مول موج کرِ آلو۔ شریعت چھِ ونان نفل ژٹ، سُنت ژٹ تہٕ مٲلِس ماجہِ ہٕنٛدِس آلوس دِ جواب۔ اگر ہا ژیر لوگُتھ، جُریج سُنٛد واقعہ چھُے پاوان امام مسلم یاد۔ دپان چھُے، اکہِ لٹہِ کوٚرُس ماجہِ آلو، یہِ اوس امہِ ساتہٕ تہِ نمازِ منٛز، أنٛدری ووٚنُے، اللہم صلاتی و امی۔ موج درٛایہِ امہِ ساتہٕ۔ پتہٕ دۄہ گٔژھِتھ آیا، زٕ دۄہ گٔژھِتھ آیا۔ یہِ چھُ بیٚیہِ امہِ ساتہٕ نماز پران، مگر نفل نماز۔ کۄس نماز؟ موج چھَس دِوان نٮ۪برٕ کنہِ کرٛٮ۪کھ، یا جُریج۔ چھُ ونان، اللہم صلاتی و امی۔ پروردگارا، اکہِ طرفہٕ چھم نماز، بیٚیہِ طرفہٕ چھم موج۔ کٔژ آلو گٔے؟ امہِ ساتہٕ تہِ دیُت نہٕ أمۍ جواب ماجہِ ہٕنٛدِس آلوس کینٛہہ تہٕ درٛاو۔ امہِ پتہٕ ترٛیٚیِمہِ لٹہِ یِوان موج۔ یہِ چھُ امہِ ساتہٕ تہِ نٮ۪مازِ منٛز۔ مگر أمۍ دیُت نہٕ امہِ ساتہٕ تہِ ماجہِ ہٕنٛدِس آلوس جواب۔ ماجہِ گوٚو یہِ گِران۔ دوٚپُن، عبادت تہِ گٔے پوٚزُے۔ دوٚپُن، معبد خان بناوُن تہِ گوٚو پوٚزُے۔ دوٚپُن، واز خان تہِ گوٚو پوٚزُے، مگر موج چھِ۔ افسر تہِ گوٚو پوٚزُے، مگر موج چھِ موجی۔ ریش تھاوُن تہِ گوٚو پوٚزُے، مگر مول چھُ۔ مٲلِس ماجہِ نِش ما چلان افسر، واز خان، اتہِ ما چھُ چلان؟ بہٕ گوس وۄنۍ DC، بہٕ گوس وۄنۍ IAS کرن وول، IPS کرن وول۔ یہِ چھُ مول تہٕ موج۔ اتہِ چھُ وننہٕ آمُت، "واخفض لهما جناح الذل"۔ یِم پنٕنۍ پر تھٲوزِ بِچھٲیِتھ۔ ییٚلہِ مٲلِس ماجہِ برونٛہہ کنہِ، اتہِ گٔے نہٕ افسری وفسری ہاوٕنۍ۔ یہِ چھُ تابحال نٮ۪مازِ منٛز۔ کُس؟ جُریج۔ ییٚلہِ نہٕ ترٛیٚیِمہِ لٹہِ تہِ دیُتُن ماجہِ ہٕنٛدِس آلوس جوابٕے تہٕ ماجہِ گوٚو گیرا۔ ماجہِ تُلۍ اَتھٕ تھوٚد، أمۍ کوٚرُس دُعا، پروردگارا، ییٚمِس نیٚچوِس چھَنہٕ وۄنۍ موج یادٕے۔ پران کیٛاہ چھُ؟ پران کیٛاہ چھُ؟ نٮ۪ماز۔ أزیُک نیٚچوٗ کرِ غور، أزِچ کوٗر کرِ غور۔ آلو کٔژِ لٹہِ چھِ موج کران؟ نہ أزکِس نیٚچوِس۔ سُہ کتھ پٮ۪ٹھ آسان؟ کٔژِ آلو دِوان جواب؟ خبر 10 آلو چھا کران، خبر 15 آلو چھا کران۔ امہِ سۭتۍ کیٛاہ گوٚو؟ ژٕ چھُکھ 13 گھنٹہٕ روزدار۔ اگر مٲلِس ماجہِ ہٕنٛدِس آلوس لوگُتھ ژیر، اگر مٲلِس ماجہِ ہُنٛد آلو ٹولُتھ، نماز کیٛاہ چھِ کتھٕے، روزٕ کیٛاہ چھِ کتھٕے، حج کیٛاہ چھِ کتھٕے، سورُے گوٚژھُے نہٕ ضایع کرُن پروردگار۔ ماجہِ دوٚپ، عبادت تہِ گٔے پوٚزُے، مگر مےٚ چھُ 9 رٮ۪تن رحمس منٛز للنومُت۔ مےٚ چھُس 2 ؤرین دۄد دیُتمُت۔ مےٚ چھُ 3 ؤرین أمۍ سٕنٛدِس پِشابس سۭتۍ پنُن غذا کھیوٚمُت۔ أمِس چھُنہٕ وۄنۍ برداشٕے گژھان، بہٕ دِمہٕ ماجہِ ہٕنٛدِس آلوس جواب۔ ماجہِ گوٚو گِرا، ماجہِ تُلۍ اَتھٕ تھوٚد، دوٚپنس، پروردگار، جُریج مہٕ مارُن توٚتام، یوٚتام نہٕ کٲنٛسہِ بدکار زنانہِ ہُنٛد بُتھ وٕچھِ۔ یوٚتام نہٕ کٲنٛسہِ بدکار خاتوٗنہِ ہُنٛد بُتھ وٕچھناوہن، توٚتام دیٖزٮ۪س نہٕ موت۔ توٚتام دیٖزٮ۪س نہٕ موت۔ وٕچھ پتہٕ کُس دۄہ پیوٚو وٕچھُن۔ أمۍ سٕنٛدِس معبد خانس نزدیٖکھٕے اوس اکھ چرواہا اکھ۔ کُس؟ جب رچھن وول۔ کیٛاہ اوس؟ أمی کوٚر أکِس بنی اسرائیلی خاتوٗن سۭتۍ روے سیاہ۔ تٔمِس لوٚگ حملہِ حرام۔ کیٛاہ لوٚگُس؟ حملہِ حرام۔ ییٚلہِ زچگی ہُنٛد تکلیف کوٚرُن، یہِ ٲس انہرِش۔ ییٚلہِ أمِس انہرشہِ وٕچھُکھ، أمِس ہا یٔڈ بڑان، اے آ پیٹ سے۔ یہِ کیٛاہ دٔلیٖلہ؟ ییٚلہِ أمِس بچس ولادت دِنُک وق ووت، ییٚلہِ أمۍ بچس دیُت ولادت، أمِس پرٛژھُکھ أمِس خاتوٗنہِ، "ژےٚ کٔمۍ سُنٛد یہِ بچہٕ تہٕ ژےٚ کٔمۍ سُنٛد حملہِ حرام؟" یہِ خاتوٗن چھِ ونان، "یہِ چھُ مےٚ جُریج سُنٛد حملہِ حرام۔ یہِ چھُ مےٚ جُریج سُنٛد حملہِ حرام۔" کٔمۍ سُنٛد؟ صفن منٛز بِہِو، یِم ترٛاونو تۄہہِ انشاءاللہ افطار۔ تُہۍ بِہِو صفن منٛز، پانے بنٲیِو صفہٕ، رۄب کَرِوٕ خٲر و برکتس اندر جاے۔ یُتھُے لُکو بوٗز، یہِ چھُ کٔمۍ سُنٛد؟ أمِس جُریج سُنٛد۔ مےٚ کُن تھٲیزیو توجہ بڑٕ امنہٕ سان، بڑٕ رٕژرٕ سان۔ امہِ پتہٕ یُتھُے لُکو یہِ بوٗز، کٲشِر پٲٹھۍ کیٛاہ ونان؟ لُکہٕ موٚت گوٚو۔ کٲشِر پٲٹھۍ کیٛاہ ونان؟ لُکہٕ موٚت گوٚو۔ لُکھ کتہِ کرِہن تحقیٖق؟ تِم آیہِ ہجوٗم کٔرِتھ۔ یُس أمۍ یہِ معبد خانہٕ اوس بنوومُت، عبادتہٕ خٲطرٕ ٲسٕن اکھ جایا بنٲومٕژ، لُکھ آیہِ تہٕ تِمو نیوٗ اتھ فانہ کٔرِتھ۔ تِمو نیوٗ یہِ سٲرٕے بلڈنگ پتھر وٲلِتھ۔ جُریج کوٚڑُکھ نٮ۪بر، أمِس چھِ دِوان پوزار، أمِس چھِ کران بے عزتی۔ یہِ چھُ دپان، ہتا مےٚ کیٛاہ خطا؟ ہتا مےٚ کیٛازِ چھِو تُہۍ بے عزتی کران؟ دیندار چھُکھ ہاوان پان، یپٲرۍ چھُکھ کران کارِ بد، یپٲرۍ چھُکھ أکِس انہرشہِ حملہِ حرام ٹھہرومُت، یپٲرۍ چھُکھ ونان بہٕ چھُسو عبادت گزار۔ أمۍ دوٚپ، نسا ہے پانا، کینٛہہ نتہٕ کینٛہہ پزِ کرُن۔ ہپٲرۍ اوس عبادت گُزار۔ أمۍ جوٗڑ رشتہٕ پننِس معبوٗدِ برحقس سۭتۍ۔ دوٚپنس، پروردگارا، ژٕے چھُکھ پوٚز نٔنراون وول۔ دعا کوٚرُن ربِ کائناتس کُن، دعا کوٚرُن ربِ کائناتس کُن۔ دعا کرنہٕ پتہٕ اوٚنُن پنُن اتھٕ تہٕ تھووُن أمِس دۄد چٮ۪وٕنِس بچس کلس پٮ۪ٹھ۔ دوٚپنس، تسُنٛد چھُے سوال ییٚمۍ ژٕ تہِ پٲدٕ کوٚرُکھ۔ مےٚ ونکھ، ژےٚ کُس چھُے مول؟ مےٚ ونکھ، ژےٚ کُس چھُے مول؟ یہِ چھُ دۄد چٮ۪وُن وُنہِ بچہِ کٔژن تام دۄہن ہُنٛد۔ یہِ ہیٚکیٛاہ کتھ کٔرِتھ؟ مگر ہپٲرۍ دیُت عبادتس اللہ تعالیٰ ہن أمِس قبوٗلیت۔ یہِ دۄد چٮ۪وُن بچہِ گوٚو ونان، میون مول چھُ فلٲنۍ جب رچھن وول۔ میون مول چھُ فلٲنۍ جب رچھن وول۔ لُکو ییٚلہِ یہِ بوٗز، لُکھ چھِ ونان، جُریجس وۄنۍ دِمہوے سۄنہٕ سُنٛد بنٲیِتھ عبادت خانہٕ۔ وۄنۍ کیٛاہ دِمہوے بنٲیِتھ؟ سۄنہٕ سُنٛد، چاندِ ہُنٛد۔ یہِ چھُ یورٕ اسان۔ تِم چھِ دپان، ژٕ کیٛازِ اسان؟ دوٚپنکھ، یہِ دۄہ پیٚیہِ ہے نہٕ مےٚ وٕچھُن، مگر مےٚ گٔے پانسٕے غلطی تہٕ قصوٗر۔ مےٚ کریاو ماجہِ آلو، مےٚ چھُ ماجہِ ہٕنٛدِس آلوس لوگمُت ژیر۔ یہِ دۄہ پیٚیہِ ہے نہٕ تس کوٹھس وٕچھُن، عبادت گُزار آسنہٕ باوجوٗد، مگر یہِ چھُ پوڑیومُت تتھ کوٹھس ماجہِ ہُنٛد بد دُعا۔ گوٚبرو، اگر یژھان چھُ مولویَن اَتھِ دُعا کرناوٕنۍ، أسۍ تہِ کرہو، مگر اگر یژھان چھُکھ میون دُعا گژھِ ضروٗر گژھُن قبوٗل، مولوی سٕنٛدِس دُعاہس چھَنہٕ گارنٹی کینٛہہ، مگر مٲلِس ماجہِ ہٕنٛدِس دُعاہس چھے گارنٹی، مستجابات لا شک فیہن۔ یِمن ترٛٮ۪ن دُعاہن چھِ قبوٗلیتُک وعدٕ، یِم ترٛےٚ دُعا کری نہٕ نامنظوٗرٕے پروردگار۔ گۄڈٕنیُک دُعا، دعوت الوالد لولدہ۔ گۄڈٕنیُک دُعا، مٲلِس ماجہِ ہُنٛد دُعا کٔمۍ سٕنٛدِس حقس منٛز؟ بچہٕ سٕنٛدِس حقس منٛز۔ مٲلِس ماجہِ اَتھِ کرناو دُعا، مٲلِس ماجہِ ہُنٛد دِل کر خۄش۔ یہِ چھُ ماہِ رمضانُک پیغام۔